اور اخلاق محمدی، سبحان اللہ، کُس واتہِ تور؟ اکھ خاتوٗن آیہِ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اتہِ ٲسۍ صحابہٕ صٲب بِہِتھ، سلام کٔرٕن، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض ٲس تۄہہِ کتھ ونٕنۍ، مےٚ اوس کینٛہہ ونُن تۄہہِ۔ یتھ کٔرِو تھوڑا والیوم کم پہنتھ۔ فرموس، ون سا، کیٛاہ چھُے ونُن؟ دوٚپُن، نہ حض، مےٚ چھُ الگ ونُن۔ کیٛاہ؟ ییٖتٮ۪ن تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ وۄنۍ کتہِ فرمایہِ رسول اللہ صحابہٕ صٲبن، صحابہٕ صٲب، تُہۍ ؤتھِو سٲری تھوٚد۔ پانے تُلُکھ تشریٖف لوٚب کُن پہن یوکُنتھ۔ تٔمۍ خاتوٗنہِ ووٚن، دوٚپُن، حضرت، ییٚتٮ۪تھ نہ حض، ہُتٮ۪ن حض وَنو۔ کَتٮ۪تھ؟ تھٲیِو وۄنۍ کینٛہہ چھُ، 5 مِنٹ چھِ بس، سہلٕے چھُ۔ کیٛاہ تۄہہِ چھا دھیان مے کُن؟ کیٛاہ ووٚنُن؟ ییٚتٮ۪تھ نہٕ کینٛہہ، ہُتٮ۪ن حض وَنو۔ دٔچھُن کھووُر دِژٕن نظر۔ توٚتَتھ نیوٗ تشریٖف رسول اللہ صلی اللہ علیہ وسلم، تَتٮ۪ن دِژٕن دٔچھُن کھووُر نظر أمۍ زَنہِ حض۔ یِتھ کٲٹھۍ دِوان نظر۔ ییٚتٮ۪تھ نہٕ حض کینٛہہ، ہُتٮ۪ن حض وَنو۔ کَتٮ۪ن؟ فرموس ٹھیٖک، بیٚیِس جایہِ۔ صحابہٕ صٲب زانن أمِس خاتوٗنہِ۔ یہِ ٲس تھوڑا دٮ۪ماغ کِنۍ کمزور پہن۔ کیٛاہ ٲس؟ صحابہٕ صٲب ؤتھۍ زٕ ژور پانٛژھ۔ تِم چھِ پکان پتہٕ پتہٕ رسول پاک صلی اللہ علیہ وسلم۔ دوٗر دوٗرٕے۔ یا رسول اللہ صلی اللہ علیہ وسلم، ہتہٕ حض، یہِ حض کَرِ وقت ضایع۔ یہِ کَرِ وقت، یہِ حض کَرِ وقت ضایع۔ أمِس چھُنہٕ وَنُن کِہیٖنۍ۔ یہِ چھُ دَپان، ہُتٮ۪ن وَنو، ییٚتٮ۪ن وَنو، ہُتٮ۪ن وَنو۔ أمۍ سُنٛد نہ حض چھُنہٕ کانٛہہ بوزنٕے۔ أمۍ سُنٛد چھُنہٕ کانٛہہ ییٚتہِ مدیٖنہ پاکَس منٛز بوزنٕے۔ تہٕ یہِ کَرِ وقت ضایع۔ ییٚلہِ أکۍ شخصن ووٚن، أمۍ سُنٛد چھُنہٕ کانٛہہ بوزنٕے، یعنی تُہۍ تہِ مہٕ بوٗزِوس، فرموس، میانہِ صحابہٕ صٲبا، أمۍ سُنٛد چھُنہٕ کٕہٕنۍ بوزان۔ دوٚپُن، نہ حض کٕہٕنۍ۔ فرموس، بہٕ تہِ بوزس نہ۔ بہٕ تہِ بوزس نہ۔ اگر أمِس کٕہٕنۍ چھُنہٕ بوزان، یہِ چھُ کٲنٛسہِ وَنان، ہو، مےٚ ٲس کَتھ وَنٕنۍ، یہِ چھُ دَپان، سُہ چھُ پَکان سیوٚدُے پانَس دَپان، یہِ چھُ فٲطِر زٔنۍ، یہِ کیٛاہ وَنہِ مےٚ؟ اے صحابہ، بہٕ تہِ بوزس نہ کِہیٖنۍ تیٚلہِ۔ فرمووُکھ، اے صحابہ، وارٕ بوٗزِو، قسم چھُم پروردگار سُنٛد، اگر مدیٖنہ پاک کٮ۪ن سارنٕے گلیَن منٛز پھِرنایہِ مےٚ یہِ، دَپہِ، ییٚتٮ۪تھ نہٕ ہُتٮ۪تھ وَنَے، ہُتٮ۪تھ نہٕ ییٚتٮ۪تھ نہٕ، بہٕ پَکہٕ سٲرسٕے مدیٖنَس منٛز پَتہٕ پَتہٕ۔ تَوَے چھُ رِوایتَس منٛز آمُت، اگر باندی یی ہے تِمَن نِش، کۄس؟ ییٚمِس نہٕ کانٛہہ حیثیتٕے ٲس آسان، باندی۔ تَتہِ چھُ لیکھِتھ، اگر سُہ ہسا اوس اوٚنٛگجہِ تھپھ کران تَتھ، تَمیُک معنی گوٚو نہٕ حضوٗرَس چھُنہٕ کٲنٛسہِ تہِ دستِ مُبارک، تَتھ چھُنہٕ لوٚگمُت کٲنٛسہِ نامحرمَن اَتھٕ کینٛہہ۔ مگر رِوایتَن منٛز چھِ یِم الفاظ آمٕتۍ، انگلی پکڑ کے کیا؟ تَمیُک معنی گوٚو اِشارٕ ٲس کران، حضوٗر ٲسۍ پَکان پَتہٕ پَتہٕ۔ فرموو، سٲرسٕے مدیٖنَس پَکَس پَتہٕ پَتہٕ۔ کٔمِس؟ اَتھ کُس کَرِ مُقابلہٕ؟